السلام علیکم ٹاٹھیو بچو، اُمید چھُس کران تُہۍ ٲسِو سٲلِم صحت و سلامت۔ آز چھُ مےٚ اکھ لۄکُٹ مضموٗن اکھ بنوومُت ہواہس پٮ۪ٹھ، یا ہٮ۪کو أسۍ یِتھ کٔنۍ ؤنِتھ کہِ زِ مےٚ چھِ 10 جملہٕ بنٲومٕتۍ، یعنی 10 سینٹینسز بنٲومٕتۍ ہواہس پٮ۪ٹھ۔ تہٕ یہِ ویڈیو شروٗع کرنہٕ برونٛٹھ چھُس بہٕ تۄہہِ گُزٲرِش کران، اگر تۄہہِ وُنِس تام سٲنۍ چینل سبسکرایب چھَنہٕ کٔرمٕژ، تیٚلہِ کٔرِو سبسکرایب تہٕ بیٚیہِ کٔرِو ویڈیو پننٮ۪ن دوستن منٛز شیئر۔ تہٕ وۄنۍ پرو أسۍ یہِ، وۄنۍ تھٲیِو تُہۍ ییٚتنَس دھیان۔ ہوا، ہوا چھِ أسۍ وَنان ایئر، ہوا گوٚو ایئر۔ تہٕ گۄڈٕنیُک جملہٕ چھُ ییٚتنَس، یہِ چھُ لیکھُن کہِ زِ، یا ہیٚکِو تُہۍ یہِ اَصٕل پٲٹھۍ پیراگرافَس منٛز تہِ لیکھِتھ، یِتھ کٔنۍ مےٚ لیوٗکھمُت چھُ۔ تہٕ اگر تۄہہِ سینٹینس وایز لیکھُن، تہٕ تیٚلہِ چھُ گۄڈٕنیُک سینٹینس یہِ چھُ لیکھُن کہِ زِ، ہوا چھُ بے رنٛگ، بے مُشُک آسان۔ یُس ہوا چھُ، یہِ چھُ بے رنٛگ آسان، یعنی اَتھ چھُنہٕ کانٛہہ کلر آسان کینٛہہ، تہٕ بیٚیہِ چھُ یہِ بے مُشُک آسان، اَتھ چھُنہٕ کانٛہہ مُشُک آسان کینٛہہ۔ تَوَے چھُنہٕ یہِ اَسہِ اَتھِ یِوان کینٛہہ۔ یِتھَے کٔنۍ چھُ دوٚیِم جملہٕ، یہِ چھُ لیکھُن کہِ زِ، یہِ چھُ واریاہَن گیسَن ہُنٛد رَل۔ دَپان یُس یہِ ہوا چھُ، یہِ ہسا چھُ واریاہَن گیسَن ہُنٛد رَل، یعنی یہِ چھُ مِکسچر واریاہَن گیسَن ہُنٛد۔ کُس کُس گیس چھُ، یہِ پَرو أسۍ برونٛٹھ۔ یِتھَے کٔنۍ چھُ ترٛیٚیِم جملہٕ، یہِ چھُ لیکھُن کہِ زِ، اَتھ منٛز چھُ نائٹروجن گیس، آکسیجن تہٕ کاربن ڈائی آکسائیڈ ہِوۍ اہم گیس موجود آسان۔ دَپان یُس یہِ ہوا چھُ، اَتھ منٛز ہسا چھِ نائٹروجن گیس آسان۔ کوٗتاہ چھُ آسان؟ 78%۔ ساروی کھۄتہٕ زیادٕ آسان یہِ گیس اَتھ منٛز، ہواہَس منٛز، یعنی نائٹروجن چھِ ساروی کھۄتہٕ گیس آسان ہواہَس منٛز 78%۔ یِتھَے کٔنۍ چھِ آکسیجن، یعنی آکسیجن یُس چھُ، یہِ کوٗتاہ چھُ آسان؟ یہِ چھُ آسان 21%۔ یِتھَے کٔنۍ چھِ کاربن ڈائی آکسائیڈ، تہٕ یہِ چھُ آسان 1%۔ تہٕ بیٚیہِ چھِ اَتھ منٛز باقی باقی گیس تہِ یِوان۔ اگر تۄہہِ تَمیُک ناو چھُ پَتہ، تیٚلہِ دِیِو تَمیُک جواب کمنٹ باکسَس منٛز۔ یہِ گوٚو تۄہہِ خٲطرٕ ہوم ؤرٕک۔ تہٕ یِم گیس چھِ اَتھ منٛز موجوٗد آسان، نائٹروجن گیس، آکسیجن تہٕ بیٚیہِ کاربن ڈائی آکسائیڈ۔ یِتھَے کٔنۍ چھُ ژوٗرِم جملہٕ، یہِ چھُ لیکھُن کہِ زِ، ہوا چھُ طاقت تہِ تہٕ وزن تہِ آسان۔ دَپان یُس یہِ ہوا چھُ، اَتھ چھُ طاقت تہِ آسان، تَوَے چھِ مکانَن پَش تُلان، یا تَوَے چھِ دیوار ژھٕنان دٲرِتھ، یا تَوَے چھِ دارٮ۪ن دروازَن ٹاسہٕ رہارے تُلان، یا تَوَے چھِ یِم کُلۍ چھِ آسان رُوۍمٕتۍ، یِمَن چھِ یہِ موٗل ہٮ۪تھ کَڑان۔ تہٕ بیٚیہِ چھِ اَتھ وزن تہِ آسان، یعنی اَتھ چھِ ویٹ تہِ آسان۔ کِتھ کٔنۍ چھِ وزن آسان؟ یِتھ کٔنۍ اَکھ فُٹ بال اَکھ چھِ آسان، پَتہٕ چھِ أسۍ تَتھ منٛز ہوا بَران۔ تُہۍ وٕچھِو پَتہٕ، یُس تَمیُک وزن چھُ آسان، سُہ چھُ گۄبان، یعنی فُٹ بال یُس چھُ آسان، سُہ چھُ گۄبان۔ اگر سُہ گۄڈٕ 100 گرام آسہِ، مثال کے طور پر، سُہ چھُ 200، 300 یا 400 گرام گژھان۔ یہِ چھُ بہٕ ییٚتہِ آسان مثال دِوان تۄہہِ۔ یِتھَے کٔنۍ چھِ آسان پوٗنٛژِم جملہٕ، یہِ چھُ لیکھُن کہِ زِ، اَتھ ہواہَس منٛز چھِ لَژھِ ہٕنٛدۍ زٲوِلۍ پیٖنۍ تہِ موجوٗد آسان۔ تہٕ یُس یہِ ہوا چھُ، اَتھ منٛز چھِ لَژھِ ہٕنٛدۍ زٲوِلۍ پیٖنۍ تہِ آسان، یعنی ڈسٹ پارٹیکلز تہِ چھِ اَتھ منٛز آسان۔ تہٕ بیٚیہِ چھِ یِتھَے کٔنۍ شیٚیِم جملہٕ، یہِ چھُ لیکھُن کہِ زِ، اگر نہٕ ہوا آسہِ، زِندٕ روزُن چھُ تیٚلہِ واریاہ مُشکِل۔ دَپان اگر نہٕ ہوا آسہِ، اگر نہٕ یہِ ایئر آسہِ، تیٚلہِ چھِ زِندٕ روزُن واریاہ مُشکِل۔ یِتھَے کٔنۍ پَرو برونٛٹھ، یِتھَے کٔنۍ چھِ آسان سٔتِم جملہٕ، یہِ چھُ لیکھُن کہِ زِ، یَتھ بُترٲژ چھُ أنٛدۍ أنٛدۍ ہوہُک اَکھ غِلاف، ہوہُک اَکھ جُز، یَتھ زَن آکسیجن وَنان چھِ، سُہ چھُ غذا شرٛاپراونَس منٛز مدد کران، بیٚیہِ چھُ سٲنِس بدنَس وُشنیر تہِ دِوان۔ یُس سٲنۍ بُترٲژ چھِ، یعنی یُس سٲنۍ زٔمیٖن چھِ، یُس سٲنۍ أرتھ چھِ، اَتھ أنٛدۍ أنٛدۍ چھِ ہوہُک اَکھ غِلاف اَکھ، یَتھ أسۍ ایٹماسفیئر وَنان چھِ۔ یہِ آسہِ تۄہہِ پوٚرمُت ایٹماسفیئر کِس بارَس منٛز۔ تہٕ اگر تۄہہِ اَتھ مزیٖد بیٚیہِ چھُ نالیج ضوٚرَتھ، تیٚلہِ ؤنِو مےٚ کمنٹ باکسَس منٛز، تہٕ بہٕ بَناو نیکسٹ ویڈیو تیٚلہِ ایٹماسفیئرَس پٮ۪ٹھ۔ تہٕ ہوا چھِ اَکھ جُز اَکھ، یَتھ زَن آکسیجن وَنان چھِ، سُہ چھُ، یعنی آکسیجن چھُ غذا شرٛاپراونَس منٛز، یعنی فوڈ ڈایجیشن گژھنَس منٛز مدد کران، یعنی ہیلپ کران۔ تہٕ بیٚیہِ چھِ سٲنِس بدنَس، یعنی سانہِ باڈی وُشنیر تہِ دِوان۔ یِتھَے کٔنۍ چھِ ٲٹھِم جملہٕ، یہِ چھُ لیکھُن کہِ زِ، ہوا چھُ زُو زٲژَن ہٕنٛدِ باپتھ نہایت ضروٗری۔ رٮ۪تہٕ کالَس منٛز چھُ خۄشوُن ہوا آسان۔ تہٕ یُس یہِ ہوا چھُ، یہِ چھُ زُو زٲژَن ہٕنٛدِ باپتھ، یعنی لِوِنٛگ تھِنٛگَن خٲطرٕ، چاہے اِنسان چھا، جانوَر چھا، تُہٕنٛدِ خٲطرٕ چھُ واریاہ ضروٗری۔ تہٕ رٮ۪تہٕ کالَس منٛز، یعنی سَمرَس منٛز، چھِ ہوا خۄشوُن آسان، یَتھ أسۍ خۄشوُن ہوا وَنان چھِ۔ تہٕ کُنہِ ساتہٕ چھُ ہوا سٮ۪ٹھاہ تیز آسان، تہٕ تَمہِ ساتہٕ چھُ اَتھ طوٗفان وَننہٕ یِوان۔ تہٕ ییٚمہِ ساتہٕ یہِ ہوا تیز چھِ آسان یا سپیٖڈ منٛز چھِ آسان، تہٕ اَتھ چھِ أسۍ وَنان، یہِ ہسا گوٚو طوٗفان۔ ییٚمہِ ساتہٕ رٮ۪تہٕ کالہِ خۄش ہوا چھُ آسان، اَتھ چھِ وَنان خۄشوُن ہوا، تہٕ ییٚمہِ ساتہٕ تیز ہوا چھُ آسان، تَتھ چھِ أسۍ وَنان طوٗفان۔ یِتھَے کٔنۍ چھِ آسان نٔیِم جُملہٕ، یہِ چھُ لیکھُن کہِ زِ وَنٛدَس منٛز چھُ یہِ ہوا تُرُن آسان، تہٕ تَمہِ ساتہٕ ییٚلہِ سرد آسہِ تہٕ آبٕچ مقدار آسٮ۪س زیادٕ، تَمہِ ساتہٕ چھُس وَنان ژھَٹھ۔ دَپان، ییٚمہِ ساتہٕ وَنٛدَس منٛز یہِ ہوا تُرُن چھُ آسان، ییٚمہِ ساتہٕ یہِ سرد چھُ آسان، یعنی آبٕچ مقدار آسہِ زیادٕ، تَمہِ ساتہٕ چھِ أسۍ وَنان، یہِ ہسا گوٚو ژھَٹھ۔ یِتھَے کٔنۍ چھِ دٔہِم، یہِ چھُ لیکھُن کہِ زِ ہوا چھُ کانٛہہ چیٖز زالنَس اَندَر تہِ مدد کران۔ یُس یہِ ہوا چھُ، یعنی یُس یہِ آکسیجن چھُ، یہِ چھُ کانٛہہ چیٖز ییٚلہِ زالان چھِ، یعنی بٔرٕن چھِ کران، تَتھ منٛز چھِ اَسہِ یہِ ہیٚلٕپ کران۔ تہٕ یِتھَے کٔنۍ مۄکلہِ یِم 10 جُملہٕ۔ وُنہِ چھِ آسان کٔہِم جُملہٕ، تُہۍ ہیٚکِو یہِ تہِ لیکھِتھ۔ تہٕ یہِ پَرٕ بہٕ ییٚتنَس، یہِ چھُ لیکھُن کہِ زِ بیٚیہِ چھِ ہَوہٕکہِ ذٔریعہٕ یہِ آواز اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ واتان۔ تہٕ بیٚیہِ چھِ یہِ ہَوہٕکہِ ذٔریعہٕ، یعنی یُس یہِ ساوُنٛڈ چھُ، یہِ چھُ ٹرٛیوٕل کران اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ۔ تہٕ أتھی سۭتۍ مۄکلے یِم 10 جُملہٕ۔ اُمید کران تۄہہِ آسیو ویٖڈیو پسنٛد آمُت۔ اگر تۄہہِ ویٖڈیو پسنٛد، تیٚلہِ کٔرِو ویٖڈیو لایِک تہٕ بیٚیہِ کٔرِو پنٛنٮ۪ن دوستن منٛز شِیر۔ تہٕ بیٚیہِ اگر تُہۍ کشمیٖری گرٛامر چھِو یژھان وٕچھُن یا کشمیٖری کانٛہہ تہِ مضموٗن چھِو یژھان وٕچھُن، تیٚلہِ چھِ مےٚ ڈِسکرِپشن باکسَس منٛز لِنک ترٛٲومٕژ، تُہۍ ہیٚکِو تَمہِ کہِ مدتہٕ سۭتۍ کانٛہہ تہِ کشمیٖری ایپلِکیشن یا گرٛامر وٕچھِتھ۔ تہٕ اِنشاء اللہ سَمکھو نٔیِس ویٖڈیوَس منٛز، توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔